تۄہہِ لگہِ ہا سلیٖم، یہِ ہاے گٔے لگہِ ہا دۄہے دۄہے مٮ۪نٛگہٕ دگ۔ تۄہہِ أسۍ ہے أنی أمۍ بٲے لالن، پسرٕ ہاے أنِن۔ مےٚ ہاے چھُ ووٚتھمُت أنٛدرٕ سُہ نار، بہٕ ہاے چھَس دَپان زَچَن دِمہٕ ہا ژٔترَے۔ پان مارٕ ہا کُنہِ جایہِ، تیُتھُے چھُ مےٚ اوٚنمُت جیڈٕ تُلِتھ۔ ژَکہِ چھِ زٔمیٖنَس پٮ۪ٹھ لڑٲے، تَے واے، دَپان زٔمیٖنَن کھیوٚو دُنیا تہٕ زٔمیٖن کھیوٚو نہٕ کٲنٛسے۔ یہِ ہاے پٮ۪وان لاسٹَس پَتہٕ سورُے تھاوُن ییٚتہِ۔ تور نَے آسان پَتہٕ کِہیٖنۍ سۭتۍ لَگے۔ بٔلۍ کَران یِم لڑایہِ تہٕ لڑایہِ۔ تَے مُصیٖبتٕے ناوَے أنۍ أمۍ بٲے لالَن تُلِتھ۔ اَہَن، یہِ گوٚوَے أمِس غنیَس بوے آسُن۔ نَے سَتھ وۄپَر نَے چھُ کَران یہِ، یہِ أمِس یہِ بوے چھُ کَران۔ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ ہَتَے لَگہِ ساجا۔ اَتھَے چھُ پرٛانیو ووٚنمُت، بوے بٲیِس ہمدرد آسان، بوے بٲیِس دُشمن آسان۔ اہن، یہِ مان تہٕ ژٕ پرٛانٮ۪ن ہٕنٛز کتھا لگہِ ہا، تَے تیٚلہِ ٲسۍ ہا پرٛٲنۍ اَپُز وَنان۔ اہن، تِم ٲسۍ ہا تیٚلہِ ڈٔلمٕتۍ۔ یوٚت کال یِمن باین چھُ لگہِ ہا خانٛدر آسان کرنَے، تیوٚت کال چھُ آسان دَپان بوے أمِس، "ژٕے چھُہِم، ژےٚ ورٲے چھُم نہٕ کِہیٖنۍ، ژٕے گوٚژھ آسُن، ژےٚ کَرَے بہٕ ہُہ، ژےٚ کَرَے یہِ۔" یا تہِ ییٚلہِ پَتہٕ خانٛدر چھُ لگہِ ہا کَران، ییٚلہِ لُکہٕ ہٕنٛز کوٗرا چھَنہ گَرَس منٛز یِوان بیٚیہِ مَٹہِ کھَسان، اَدٕ چھُ پَتہٕ أمِس لگہِ ہا بَلاے فِکرِ تَران، سَمٕجھ یِوان۔ اَہَنہِ کیٛاہ مانہِ سُہ؟ سُہ چھُ وٕنکٮ۪ن لالچہِ سۭتۍ ڈوٗبِتھ۔ سُہ چھُ دَپان، اگر مےٚ یِہِن ہَن تہِ یی ہا زِٹھۍ بایے، بہٕ رَٹہٕ ہا سۄ ہَن تہِ۔ یہِ کَتہِ چھُ أمِس احساس لَگہِ ہا؟ ہَتَے سلیٖمہٕ، ژےٚ تہِ نہ چھُے زانٛہہ تَگان وَنُن۔ ژٕ تہِ ہاے چھَکھ پھِرٕ وَنان، بَلاے دِس وۄنۍ۔ تۄہہِ وۄنۍ یہِ سۄے وَنہِ ہا، مگر غنی کھرے ووٚن، دوٚپُن، أمِس چھُ پننِسٕے ہَنۍ خطرٕ۔ دوٚپُن، اَتھ دوٚپ مےٚ تِمن کَرو أسۍ نٔو حِصہٕ۔ دوٚپُن، أمِس چھُ پنٕنۍ ہَن تہِ یُکنُے پھٹان۔ مےٚ دوٚپُس، یہِ وۄنۍ تِمے کَرن تھانہٕ وٲلۍ فٲصلہٕ تہٕ تی کَرہوس۔ مےٚ دوٚپُس، اگر تِمو ووٚنُے أمِس ترٛٲوۍ ضمیٖرَس بیٚیہِ کُنہِ جایہِ تہٕ ژھۄپہٕ کٔرِتھ ترٛٲوۍزِ، یُتھ نہٕ کَتھ یا شاہ کھالکھ۔ تۄہہِ لگہِ ہا، پتہٕ چھُنہ وۄتھان اِنسانس تہِ جیڑٕ۔ کامہِ ژور کرِ ہا اِنسان، اَسہِ چھُے لگے باٹھ واٹھ کٲنچی ہُنٛد وٹنٕے۔ سورُے یِتھے پٲٹھۍ۔ ژٕنہِ کرہاو تہٕ کپٲرۍ؟ ییٚلہِ لگہِ ہا سُہ دۄہے آسان تھانس پٮ۪ٹھ۔ تۄہہِ مہ ہا ساجہ ٹینشن۔ اہنہِ، ژٕ ہَے چھَکھ زیادٕ پَتہٕ ٹینشن نِوان، یوٚت کال پَتہٕ پریشر چھُے ہاے گژھانٕے، گژھان چھَکھ پَتہٕ ؤسۍ ؤسۍ۔ ژٕ ہَے چھَکھ زیادٕ ہٮ۪وان ناحقہٕ پاکَس پٮ۪ٹھ ٹینشن، تَے کینٛہہ نَے چھُنہٕ پَرواے۔ وۄنۍ کَتے کھٔتۍ یِمو باٹھ ووٹھ، یِمو ژٕنہِ کَر، تِم کَتہِ کھٔتۍ زوٗنہِ پٮ۪ٹھ تہٕ ژٕ روزُکھ کھَسنٕے۔ تہٕ ییٖژاہ کٲم اِنسان مۄکلاوان، تیٖژاہ زیٹھان۔ اہنہِ، اَتھَے چھُ پٮ۪وان وارٕ وارَے کَرنُے۔ ییٚلے اِنسانَس صحت آسہِ ہا، تیٚلے چھُ کَران کامہِ ژور۔ وۄنۍ ییٚلہِ اِنسانٕے بِگڑیو، اہنہِ، پَتہٕ کیٛاہ کَرِ زٔمیٖندٲری، پَتہٕ کیٛاہ کاٹھ وَتہِ؟ ییٚلہِ ژٕ پانہٕ آسٮ۪کھ ٹھیٖکھٕے، 10 کامہِ کَرٮ۪کھ ژٕ۔ تَے مٔے تَبَل، مٔے تَبَل، خۄدایے کَرِ سورُے رُت۔ تایو ہاے لگیے، مےٚ ہاے چھُ ییٚمِس گٔنٛدیُن پھیران۔ بٕجرس ہاے لوگُکھ تاونس، بٔڑِتھ ہاے لوگُکھ وۄنۍ تاونس أمۍ بٲے لالن، تہٕ کیٛاہ گوم، کیٛاہ گوم؟ أمِس ہاے ہیٚیہِ میون خۄداے پیٖنتہِ پیٖنتہِ حِساب۔ اہنہِ، یہِ چھا کٲنٛسہِ پٮ۪ٹھ ظُلُم آسان کرُن؟ سہلٕے لگہِ۔ ژٕ ہاے وٕچھ زِ أمِس کیٛاہ کرِ خۄداے۔ وَلَے دی بَلاے سٲرسٕے۔ وۄنۍ گوٚژھُس گژھُن جلدی کینٛہہ فٲصلَے تہٕ بَلاے دِس۔ مےٚ نَے اوسُے باقٕے کُنہِ کُے، تۄہہِ کَم زیادَے کھٮ۪مہٕ ہاوَے، مگر سکوٗن سان۔ اہنہِ کٕم؟ یِمَے چھِ عزرٲیِل اَسہِ بٕتھِ کَنۍ بِہِتھ۔ تۄہہِ لَگے أسۍ ہے ژَلہوے دوٗر کُن، أسۍ ہے بَناوہے کُنہِ جایہِ دوٗرِ جاے، یُکنَتھ نہٕ خۄدایَس وَرٲے کٕہٕنۍ آسہِ۔ أسۍ بیٚہمہوے دوٗر کُن۔ اہنہِ، یہِ گوٚو دۄہَے دۄہَے مُصیٖبت۔ ہتَے ژٔجِکھ ژٕ ساجہِ۔ خبر بہٕ کیٛاہ کَرٕ پَتہٕ ژےٚ وَرٲے ییٚتٮ۪ن۔ تَلَے کَر ژھۄپہٕ۔ وۄنۍ گژھکھ ژٕ دوٗر بسنہِ۔ تہٕ یِم قٕصے چھِ باین گژھان، کینٛہہ نَے چھُنہٕ پرواے۔ اہنہِ وٕچھان ٲسٕکھ نہ سٲنۍ بارٕنۍ کیٛاہ ٲسۍ کران۔ تہٕ یِہے چھُ پتہٕ پٮ۪ٹھے لگہِ۔ یِہے چھُ وٕنکٮ۪ن پرٛٮ۪تھ کُنہِ گرس منٛز۔ یہِ آسہِ ہشہِ نۄشہِ لڑٲے، یہِ آسہِ باین، یہِ آسہِ پِترٮ۪ن باین، تہٕ یِہے لگے آسان سورُے۔ یہِ آسہِ پۄپھن پانہٕ ؤنۍ حصس پٮ۪ٹھ لڑٲے آسہِ تہِ دِیِو کینٛہہ تام۔ اہنہِ غنی، حبیبہ چھنا لگہِ ہا ونان، "بیٚنہِ، مےٚ تہِ دِیِو حصہٕ۔" تہٕ ژٕ وٕچھکھ وۄنۍ کٕم کلہٕ پھٹن تتھ پٮ۪ٹھ۔ وۄنۍ چھی نہٕ أسۍ کتھٕے نٮ۪بر کڑانٕے۔ وۄنۍ ووٚنُے مےٚ پننہِ جایہِ۔ تٔمِس تہِ چھِ سۄ دپان، "لگہِ ہا مےٚ تہِ دِیِو حصہٕ، یہِ مےٚ واتہِ۔ مےٚ ترٛٲیِو سا ہن، نتہٕ دِیِو مےٚ پونٛسَے۔" تہٕ حبیب کھوٚر چھُ ہۄپٲرۍ بدل آیہِ، سُہ چھُکھ دپان، "ژےٚ دِمہوے أسۍ پونٛسَے، مہ ہےٚ ژٕ ٹینشن لگہِ۔" یادٕ چھُ مےٚ أمۍ بٲے لالن تُلمُت ٹینشن، نتہٕ چھُ تٔمۍ ژےٚ تُلمُت۔ ہاے، بہٕ حظ چھَس دَپان، واے واے، کٕم دۄہ ٲسِم وٕچھنَے۔ اَمہِ کھۄتہٕ آسہٕ ہا مٔرمٕژٕے۔ یِم دۄہ حظ چھِم پٮ۪وان وٕچھِنۍ۔ تہٕ بہٕ حظ چھَس دَپان، گوٚو کیٛاہ یَتھ میٛانہِ زِندگی؟ کُجاہ پرٛٲنۍ، کُجاہ پرٛٲنۍ، تَے پرٛانٮ۪ن کَتہِ واتہِ أزیُک؟ نَے ژٕ چھَکھ نہٕ کُنہِ چیٖزَس اَتھَے لاگان۔ دۄہَس چھَکھ آسان فون وٕچھان، أتھۍ منٛز چھُکھ آسان کَلہٕ ترٛٲوتھٕے، زَن نیرِ اَتہِ۔ تَے اَتہِ نَے درٛاو وٕنیُک تام کٲنٛسے، وۄنۍ نیرِ ژےٚ۔ اَہَنۍ کٲم وٲمہ کٔرِتھ اگر پَتہٕ مِنٹَن 10 وٕچھَکھ تہِ بَلاے دِس، باسنٕے چھُ۔ اَہَن سُہ پٮ۪ٹھ ووتُے ژےٚ مےٚ وٕچھان أتھۍ فونَس۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ دَپان ہے مٔمی، ییٚلہِ شہمت چھَنا آسان، یہِ حظ چھِ پَتہٕ آسان ہر سایڈٕ۔ ٲدۍ پٮ۪ٹھ ووتُم کٲم کَران۔ أکسٕے ٹٮ۪نٛڈَس پٮ۪ٹھ ٲسٕس کَران کٲم۔ نَے 2 مِنَٹ ووتُم بِہِتھ، ژٕ پیٚیَکھ وٲتِتھ۔ مےٚ ہاے اوس یہِ ذہنسٕے منٛز۔ بہٕ ٲسٕس سونٛچنہٕ یی، ژٕ آسٮ۪کھ وۄنۍ یورٕ پَکان، ژٕ وٕچھَکھ مےٚ فون اَتھَس کٮ۪تھ تہٕ بَس۔ پَتہٕ آسٮ۪م نہٕ بِہُن ییٚتہِ کینٛہہ، پَتہٕ آسٮ۪م اَدلہِ بدلٕے بوزُن چون۔ ہَتَے مٔمی، مےٚ ہے مۄکلٲو سٲرٕے کٲم کٔرِتھ۔ وۄنۍ نَے چھُم کِہیٖنۍ کَرُن، بَس ہے چھُم سِنِس بَگار کَرُن۔ گوٚو وُنہِ چھُے ژےٚ سِنِس بَگار کَرُن۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ لُکہٕ ہٕنٛز نۄشہِ وات ژٕ باغَس پٮ۪ٹھ لَگہِ کٲم کَرنہِ۔ نیوٗکھ گوہ یہِ ٹَپھا ٹَپھا نیوٗکھ لَگہِ بَلاے۔ گٔے باغَس پٮ۪ٹھ، اَتے ترٛایَن گُہہِ ہَن تہِ باغَس، اَتے وَٹَن کاٹھ تہِ، اَتے کَرن ژٕنہِ تہِ۔ اَدٕ لَگہِ۔ سٲنِس گَرَس منٛز چھَکھ تھٲومٕژ مے نظر۔ وۄنۍ اوس کَران غنی یورٕ یورٕ، أکِس چیٖزَس تہِ تھَپھ، بیٚیِس تہِ باسنٕے اوس۔ وۄنۍ ییٚلہِ سُہ تہِ لوٚگ آوُر تہٕ لَگہِ، یہِ چھُ سورُے یِتھَے پٲٹھۍ۔ جمشید چھُ صُبحن نیران تہٕ شامَن یِوان۔ شُرۍ چھِ بِچٲرۍ پَران، اَہَن شُرٮ۪ن کیٛاہ وَنو؟ وۄنۍ ٲسٕکھ ژٕ، ژٕ چھَکھ نہٕ لَگان کُنے، ژٕ چھَکھ نہٕ سٕژنہِ تہِ پَن تاران لَگہِ۔ ہَتَے مٔمی، مے سورُے چھُ تھوٚومُت کٔرِتھ۔ بَس ہے چھُم سِنسٕے ہوت کَرُن بَگار، بیٚیہِ نَے چھُم کَرُن کِہیٖنۍ۔ ہَتَے 1 بَجہِ سُمبَتھ چھُ سیُن رٔنِتھ۔ کالچَن سُمبَتھ یی 3 بَجہِ پاوَر تہٕ پَتہٕ کَرہوس تَمے ساتہٕ۔ وۄنۍ کَتہِ چھُے ژےٚ وٕنکٮ۪نٕے سُہ کھیوٚن؟ تہٕ کینٛہہ نَے چھُنہٕ۔ نیرِ کَرِ ژٕ مٔمی آرام۔ ژےٚ ہے چھے آرامٕچ ضوٚرَتھ۔ مٔے آس ژٕ مےٚ یِوان یوٚتَن۔ اَہَنہِ ییٚلہِ نہٕ مےٚ تَگہِ کٲم کَرٕنۍ، ہَتہٕ سا ژٕ دیٖزِ نہٕ مےٚ کٲمٕے کَرنہٕ۔ بہٕ نہٕ لاگہٕ کُنہِ چیٖزَس اَتھَے۔ نَے لَگہِ، ژَے وٮ۪ژنَے چھَکھ یی۔ ژٕ چھَکھ دَپان کَر تہٕ کٔژِ گَرِ۔ دَپہِ ہا مےٚ یہِ، ژےٚ چھُے نہٕ کینٛہہ تَگان کَرنُے تہٕ ژٕ چھَکھ نہٕ لَگان کُنے۔ بہٕ کَرٕ سورُے پانَے تہٕ ژٕ تہِ چھَکھ وٮ۪ژھان لَگہِ یی۔ بیٚیہِ ہَکھ پٮ۪ٹھ أنٛدرٕ کَنہِ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲیِتھ وٕچھِ ہَکھ فون۔ ہاے میٛانہِ خۄداے، ہاے۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ أچھَن منٛز ما روٗدوٕ تۄہہِ گاش أزکٮ۪ن شُرٮ۪ن؟ کیٛاہ گوم، کیٛاہ گوم؟ وَنُن تہِ چھُو نہٕ بَنان کینٛہہ۔ اَہَنہِ وَنو أمِس مُسکان جانَس تہٕ دۄن دۄن پھَلٮ۪ن وۄتھان واپَس۔ وَنو ارحم صٲبَس تہٕ دۄن دۄن پھَلٮ۪ن وۄتھان واپَس۔ اَہنہِ، وۄنۍ چھِ تِم لۄکٹی۔ وۄنۍ ییٚلہِ تِم بٔڑۍ گژھن تہٕ تیٚلہِ دِن نہٕ یَتھ گَرَس منٛز بیٚہنَے مےٚ۔ ہتے مٔمی، ژےٚ چھُیا یِمن شُرٮ۪ن ہُنٛد تہِ دِلس لگان؟ تہٕ یِمن نَے چھَنہٕ وٕنہِ پتہٕے کُنِچ۔ یِمے شُرۍ چھِ، اہن، یِمن کتہِ پتہ أسۍ کیٛاہ چھِ ونان؟ تہٕ کینٛہہ نَے چھُنہٕ، ییٚلہِ یِم بٔڑۍ بٔڑۍ گژھن، یِمن نَے یی پتہٕ پانے سمجھ زیوٗٹھ کُس کیٛاہ چھُ آسان۔ اہنہِ، وُنے چھِ یِم نادان۔ نَے کیٛاہ نادان چھِ؟ کیٛاہ نادان چھِ؟ اگر فون دِمہوکھ نہٕ، تِتھ پٲٹھۍ چھِ فون چلاوان، بٔڑِس تہِ تگہِ نہٕ چلاوُن۔ ژٕ وَنتَم یِم چھِ نادان۔ شُرٮ۪ن ہِنٛز کیٛاہ چھے دَگ وۄتھان تۄہہِ؟ مےٚ تہِ حظ چھُ وۄتھان جمشید صٲبٕنۍ دَگ تیٚلہِ، ییٚلہِ ژٕ تٔمِس کینٛہہ چھَکھ وَنان۔